تہِ حظ بوٗزوا ژٕ گژھکھو کالیج پنہانی زِم میونٕے تَمہِ سۭتۍ لیکھزیم خطا بالہٕ یارو ہے ہُہ خطا نہ حظ خط لیٹر لیٹر پَتہٕ چھُس وَنان مۄکلے پریویٹ کَتھ مطلب یہِ ہاے ہے وۄنۍ ایٚگزامنرس مےٚ توٚر وٲنۍ فِکرِ یہِ چھِ دَپان أمِس ژٕ گژھکھو کالیج یہِ چھُ مطلب زبردست کَتھ پٮ۪ن تہِ نی أمۍ سُنٛدُے بِلکُل بہتر تَمہِ سۭتۍ لیکھزیم خطا بالہٕ یارو مگر کَتٮ۪ن ایٚگزام حالَس منٛز ییٚلہِ أمۍ سٕنٛز خط لیکھِ گوٚو ایٚگزامنرَس تہِ گژھِ پاے لَگٕنۍ جے کے بوڈَس تہِ گژھِ پاے لَگٕنۍ تہٕ یوٗنیورسٹی تہِ گژھِ پاے لَگٕنۍ مگر لَگٲے ہیٚسَس منٛز روز اگر ژےٚ یہِ وَنہِ ژٕ گژھکھو کالیج کِتابا نِز میٲنی سُہ اوسُے اَصٕل پَتہٕ دِنَے پامہٕ ہَمساے ماس پۄپھٕ دَپنَے وٕچھ پھلٲنی اوٚتُر نہ حظ تۄہہِ آسوٕ نا وٕنیُک تام یِم تہِ اَسہِ شو کٔرۍ کُس حظ لٔڑکہٕ اوٚن اَسہِ اوٚتُر درٛاے کَشمیٖر یوٗنیورسٹی ٹاپَر تۄہہِ چھُوا پاے اَرداہ منٛز آ شُراہ کورِ یہِ لٔڑکہٕ خط لیکھنٲیِکھ پانہٕ لیوٗکھُکھ ایٚگزام تۄہہِ لیکھنایو خط نہ مےٚ غلط بوٚرناوُن کُچھ پَتہٕ چھُ وَنان کاشمیٖر چھُ ہُتُے یہِ وَنان اِنسانَس یی نہ مونِج پھٹنَس ژۄپٲرۍ بے عزتی لٔڑکَس ٲسۍتَن بالی وُڈٕکۍ سانٛگ تَتھ منٛز تہِ بے عزتی ٲسۍتَن کٲشُر سانٛگ تَتھ منٛز تہِ تَتھ حظ کٔمۍ لٔڑکَن ووٚن تٔمِس کٲنٛسہِ لٔڑکَن وَنا لٔڑکی یہِ ژٕ نہِ ژٕ گژھکھے کالیج پٮ۪نہٕ ہے نِز میونٕے لٔڑکَے کیٛازِ أسۍ چھِنا بیکٕل أسۍ چھِ بیکٕل أسۍ چھِ بیکلان أسۍ نِمو تہِ برابر بیٚیہِ تُہۍ ؤنۍ تو مےٚ اَکھ چیٖز ڈِجٹَل دورَس منٛز کیٛاہ سُہ اوس کاپی تہٕ قلم اوس برونٛٹھ چَلان تۄہہِ چھو پَیی اگر تُہۍ زِٹھۍ آسِو تۄہہِ آسوٕ کَتھ تٔرمٕژ فِکرِ یَتھ وَٹزَپ دورَس منٛز کیٛاہ چھَس مگر أمۍ سُنٛد چھُ اَکوے مُدا بہٕ وَنَے اَمہِ بوتُک یہِ گژھِ دَربٕدَر تہٕ وَران گژھُن وقت واتہِ یُتھُے واتہِ بہٕ وَنَس ژٕ نَے چھُکھ کِہیٖنۍ کَران پاپَن ووٚن یہِ چھُنہٕ کِہیٖنۍ کَران لاسٹَس کَرنٲینی دُکاندٲری بایا یہِ تھٲیزِ یاد نصیحت رٔٹ میٲنۍ پنٛنِس کارَس وات پنٛنِس علمَس وات لاسٹَس دَپہِ نہٕ یہِ چھُکھ نہٕ کِہیٖنۍ کَران باقٕے اگر تۄہہِ کانٛہہ سَجَشَن چھُو کاشِف چھُ غلط وَنان کاشِف چھُ جَلان أتھۍ پٮ۪ٹھ ہے جَلنا یہِ چھُ اَسے خارِ ذٔلیٖل کٔرِتھ ژۄپٲرۍ رِکاڈَن منٛز تہِ سوسایٹی منٛز تہِ پَتہٕ دِوان لٔڑکہٕ گوٚو فیل میانیو بایو یاد تھٲیزیو یہِ چھو گیم یہِ چھُو بوٚڑ جال اَتھ منٛز پھسایِنو وٕنکٮ۪ن روٗزِو خبردار اگر نہٕ روٗدوٕ فیوٗچَر وِل بی ویری ڈیمیجڈ وقتا واتہِ پرٛایم مِنِسٹَر تہِ بَنِوٕ کوٗری تھٲیزیو یاد آز چھُ مودی پَگاہ آسوٕ کوٗری تہٕ ہیٚسَس منٛز روٗزِو اگر مےٚ کینٛہہ غلط ووٚن مےٚ لیکھزیو کامٮ۪نٛٹَن منٛز اگر مےٚ غلط ووٚن کینٛہہ اگر نہٕ تہٕ باقٕے چھو تۄہہِ پَیی چلو دِیِو اِجازت برونٛٹھ کُن کَرو بیٚیہِ مُلاقات یِمنٕے بٲتَن پٮ۪ٹھ یِمو مےٚ ذٔریعہٕ چھِ کٔرمٕتۍ رہنمازَس بِہِو خۄدایَس حوالہٕ.